مےٚ چھُ ناو لطیٖف، بہٕ چھَس آمٕژ کشمیٖر پٮ۪ٹھ، میون گَرٕ وول چھُ مٔزوٗر کَران، مٔزوٗر یہِ کرٛونا وارہ صاف رٮ۪تھ گوٚو اَسہِ بنٛد، سارنِیَن بنٛد گوٚو تہٕ کِہیٖنۍ بۄن نہٕ روٗدمُت، تہٕ شُکُر گُزار چھِ أسۍ کَران ذرا یہِ کرٛونا وارہ صاف عمران خانَن سۭتۍ 2000 اور توٚمُل اوٚن یہِ رٮ۪تھ یہِ روزدٔری ہُنٛد کَڑو تٔتھۍ پٮ۪ٹھ أسۍ شُکُر گُزار چھِ کَران بے نظیٖر ہُنٛد شُکُر گُزار چھِ تٔمۍ سُنٛد تہِ تہٕ سُہ تہِ چھِ سوزان پونٛسہٕ اَسہِ کِژھ شُکُر گُزار تٔمۍ سُنٛد چھُ